السلام عليكم ورحمة الله وبركاته. سوشل ميديا پٮ۪ٹھ چھِ ساروی کھۄتہٕ زیادٕ نِوٕز وایرَل کہِ یَتھ منٛز مولانا طارق جمیٖل صٲب دامر برکاتہٕ ہُنٛد نیٚچوٗ شہیٖد کَرنہٕ آو. بِسڑا ہے کُچھ سدا سے ہی رُتُے بدل گیا، ایک شخص نے سارے شہر کو ویران کر لیا. ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل ضروٗر سَبسکرایب. بِچھڑا کُچھ سدا سے رُتُے بدل گٔے، ایک شخص سارے شہر کو ویران کر گیا.